اسلام علیکم ورحمۃ اللہ ناظرین کرام، تُہۍ ٲسِو سکریٖنَس پٮ۪ٹھ یِم فوٹو وٕچھان، یِمٕے چھِ تِم سٲنۍ بٲے یِم زَن راتَس سڑک حٲدثَس منٛز گُزرے۔ ناظرین کرام، تۄہہِ چھُ وۄنۍ گُزٲرِش کَرنہِ کہِ مہربٲنی کٔرِتھ یِہِنٛدِ خٲطرٕ کٔرۍزیو دۄیہِ مغفرت، اللہ تعالیٰ کٔرِن جنت الفردوس عطا، تہٕ یِم زَن یِہِنٛدۍ گَرِ چھِ تِمَن کٔرِن صبرِ جمیٖل عطا۔ تہٕ تمام ناظرین کرامَن چھُ وۄنۍ گُزٲرِش کَرنہٕ کہِ ویٖڈیو کِلِپ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، دِیِو مٔزیٖد لُکھ ہیٚکن یِہِنٛدِس حقَس منٛز دُعا کٔرِتھ، تہٕ کٲنٛسہِ نَتہٕ کٲنٛسہِ نیک سُنٛد دُعا گژھِ قبوٗل، تہٕ یِمَن کَرِ اللہ تعالیٰ جنت الفردوس عطا۔ تہٕ یِم زَن أہٕنٛدۍ گَرِکۍ چھِ، یِم زَن یِمَن ژۄن بایَن ہِنٛدۍ گَرِکۍ چھِ، تِمَن کَرِ صبرِ جمیٖل عطا۔ تہٕ ناظرین کرام، وَننہٕ چھُ وۄنۍ کہِ یِم زَن زٕ بٲے ٲسۍ تِم ہَسا ٲسۍ کھۄڈوٕنِکۍ، تہٕ یِم زَن بیٚیہِ زٕ بارٕنۍ ٲسۍ تِم ہَسا ٲسۍ مَٹنٕکۍ، حالانٛکہِ یِم گٔے دۄن خانٛدانَن ہِنٛدۍ، اَکہِ گَرٕکۍ زٕ تہٕ بیٚیہِ گَرٕکۍ زٕ۔ تہٕ یُس زَن یہِ دَردناک واقعہ پیش آو، یُس زَن یہِ دَردناک حٲدثہٕ پیش آو، اَمہِ سۭتۍ گٔے پوٗرٕ اِنسٲنیت دَم پھٕٹ۔ تہٕ ناظرین کرام، مہربٲنی کٔرِتھ یِم زَن یِم ڈرٛایوَر حضرات چھِ، خصوٗصاً یِم زَن ٹرٛک ڈرٛایوَر بٲے چھِ، یِہِنٛدِ خٲطرٕ ٲسۍزیو دُعا کَران، اللہ تعالیٰ کٔرِنَکھ حِفاظت، پرٛٮ۪تھ کٲنٛسہِ موٚزوٗر پیشَس کٔرِنۍ حِفاظت۔ تہٕ ناظرین کرام، چلو مِلو نہٕ أسۍ أکِس ویٖڈیوَس منٛز، تھٲیزیو توٚتام پَنُن خیال، بِہِو رۄبَس حوال، اَسلامُ علیکُم۔